فرموومُت، پٔرِتو ذوالجلالس، از چھُ لال۔ از چھُ لالس میلاد، مطلب کیٛاہ چھُ؟ از چھُ میلادِ محمد عربیٕچ مجلس۔ از چھِ شُکران کرنہِ آمٕتۍ کتھ کتھ پٮ۪ٹھ؟ رب العالمینن بنٲے أسۍ اُمتی غلام جناب رسول، ییٚمہِ سٕنٛدِس اُمتس منٛز یِنہٕ خٲطرٕ پیغمبر آرزو تہٕ تمنا کرن۔ ییٚلہِ پیغمبر، یِم انبیاء دپن، أسۍ گژھِ آسٕنۍ اُمتی ٲخری نبی سٕنٛدۍ۔ ییٚلہِ وۄنۍ رب العالمینن أسۍ منٛگنہٕ بغٲرٕے اُمتی بنٲے، اسہِ کوتاہ شُکران پزِ تیٚلہِ وۄنۍ کرُن؟ بیٚیہِ چھِ وۄنۍ یُس حمد پٔرِتو ذوالجلالس، از چھُ لال۔ مےٚ ووٚن، ذاتِ رسول ہٮ۪کو نہٕ أسۍ بیانس منٛز أنتھٕے، سۄ چھَنہٕ کتھٕے۔ البتہ شُکرانہٕ اتھ نعمتس پٮ۪ٹھ رۄب سُنٛد۔ چھُ کیٛاہ نبی، نہ ہیوٚک سُہ کٲنٛسہِ ؤنتھٕے، نہ ہیٚکہِ کانٛہہ ؤنِتھ، مگر از چھُ صاحبِ خانن اہتمام کوٚرمُت، انتظام کوٚرمُت۔ لول بٔرِو میانہِ گرِ از، کٔرِو رۄب سُنٛد حمد۔ اتھ کتھِ پٮ۪ٹھ کیٛازِ دیُتُن محمد رسول اللہ؟ کھوٗلِو دِل، دِل حمد پٔرِتو ذوالجلالس، از چھُ لالس۔ حور پراران استقبالس، سٲیِل پراران، سٲری حاضر پراران۔ تُہۍ سٲری أنِو بُلٲوِتھ، ؤلِو سا میانہِ گرِ تہِ کٔرِو عرضی رسول کریم صاحبِ دعوت سٕنٛدِ طرفہٕ۔ سٲیِل پراران استقبالس، از چھُ لالس۔ وٕچھِو وۄنۍ، پیغمبر میلے باقین تہِ، مگر اسہِ یُس پیغمبر میلیو، تھن پیوون، سجدٕ ترٛوون، دعا منٛگان اوسُے رۄب۔ یہِ چھُ حدیث۔ ییٚلہِ حضور تھن پیٚیہِ، آمنہ دپان، مےٚ دپیو بہٕ رٹن یہِ کھۄنہِ منٛز، مگر یہِ بیوٗٹھ نہٕ کھۄنہِ منٛز، یہِ ووت بۄن۔ أمۍ دِتۍ یِم کوٚٹھۍ زٔمیٖنس، پنٕنۍ زانوے مُبارک، دستِ مُبارک، ہیوٚر کُن تُلُن یِتھ پٲٹھۍ۔ یہِ پران کیٛاہ تانٮ۪تھ۔ زٮ۪نہٕ وِزے۔ أسۍ گٔے پریشان، اما یہِ بچہِ، یہِ کیٛاہ معاملہٕ آسہِ؟ وٕچھ، یہِ لبہِ مُبارک ہِلراوان۔ اَسہِ نی پنٕنۍ کن نزدیٖک، رب ہب لی اُمتی، رب ہب لی اُمتی۔ دپان یہِ ونان، خدایا، میٲنۍ اُمت کرُن مے حوالہٕ، میٲنِس اُمتس کر مغفرت۔ یہِ کمہِ ساتہٕ؟ بڑِ ؤنِو۔ اعلیٰ حضرت کٔر اُکنہِ ترجمہ۔ دوٚپُن، جو نہ بھولا ہم فقیروں کو رضا۔ وٕچھ کیٛازِ چھِنہٕ أسۍ نبی تھاوان یاد زیادٕ۔ جو نہ بھولا ہم فقیروں کو رضا، یاد اس کی اپنی عادت کیجیے۔ دپان، ییٚمۍ نبیَن أسۍ زانٛہہ مٔشرٲے نہٕ کینٛہہ، تُہۍ تہِ مہٕ مٔشرٲیِو تٔمۍ سٕنٛز ذِکِر زانٛہہ۔ وۄنۍ ؤنِو تیٚلہِ، تھن پیوون، سجدٕ ترٛوون، دعا منٛگان اوسُے رۄبس۔ وٕچھ کِژھ نعمت میلے۔ ؤنِو بیٚیہِ، تھن پیوون، دعا منٛگان اوسُے رۄبس۔ مگر کیٛاہ اوس؟ رحم کٔرۍزٮ۪م اُمت کِس حالس، از چھُ لالس۔ رحم کٔرۍزٮ۪م اُمت کِس حالس، از چھُ اللہ، اللہ، اللہ۔ میانیو عزیزو، وۄنۍ کۄس نعمت میلے اَسہِ؟ بہٕ اوسُس عرض کران، اصلی نعمت چھُ مصطفیٰ۔ باقی نعمت میلے اَمے نعمت کہِ وسیلہٕ۔ ؤنِو اَکہِ لٹہِ۔